जनूबी कश्मीर के सब्जिल्ला त्राल से ताल्लुक़ रखने वाले एक नौजवान हिलाल अहमद ने औराद फ़तिह का अरबी से आसान अंग्रेज़ी ज़ुबान में तर्जमा किया। इस दौरान जुमारात के रोज़ उन्होंने इस किताब को बाज़ाब्ता तौर एक सादा तकरीब के दौरान जारी किया। किताब को जारी करने के बाद उन्होंने औराद फ़तिह की मौजूदा दौर में तर्जमे की ज़रूरत को उजागर किया। इधर अवामी हलकों ने हिलाल अहमद की इस कोशिश की तारीफ की है। यह किताब त्राल में कॉलेज बुक शॉप त्रालिबाला में दस्तयाब रहेगी। मोहतरम अस्सलाम वालेकुम। यथ खास शुमारस मुझ खैर मकदूम तो सईद एजाज यथ सन कोशिश अक्सर रोजन कि वातो तुह नश डिफरेंट खबर लेटेस्ट खबर मगर बहुत बार बार वन ज़रा नम हो तो ये मट्टी बहुत जरखेज साकि जन त्राल सर ज़मीन सो ज़्यादा जरखेज रोजम अजक पे पत पत वत मगर खुश आयंद कत कि सो कत वन बोट पकान युस तुम मेनिस अथस मज यह किताब वुचान यह औराद फ़तिह वुनुक तान अगर कत करो अमिच औराद फ़तिह तो यह सिर्फ अरबी ज़बान मज योत अवेलेबल तो ये कि सन नई जनरेशन खतर तिमन तान वातन खतर कोशिश कर हता कि वन आमुत कि यम ब्रोट तक इंग्लिश ट्रांसलेशन गम मगर तथ अंदाजस मज वोत सह पब्लिकस तान कह तथ अंदाजस तान वोत सह यूथस तान कह यम जन पगह पकन ब्रोट हता कि सुबह बेशतर मसाजिदन खानकाहन मज औराद फ़तिह पढ़न वनकस तवन मगर सन नौ जनरेशन कत कर याद या सन नौ जनरेशन कत समझ तो बेशतर जो वनकन इंग्लिश मीडियम रूद तो ज़्यादा बच्चे फोकस कर इंग्लिशस पे ज़्यादा बच्चे ईजिली इंग्लिश अंडरस्टैंड कर तो बहरहाल तुद ज़्यादा हमो इस वक्त कह जन किताब तुम वुचान तो अमुक ट्रांसलेशन कर वल तम नश हिलाल साहब यम जन त्रालिबाला रोजान तो ज़बरदस्त कोशिश यमो कर्म कि अरबी पे कर ईजी ट्रांसलेशन क्या मे कोर गोड़े अर्ज कि आज ब्रोट कम तान कर्म ट्रांसलेशन मगर यस नमो बिल्कुल आसान साद ज़बान मज ताकि लकट खोत लकुट बच्चे ते अंडरस्टैंड कर बहरहाल तुद वक्त हमो ज्यादा कह हिलाल साहब से ये किताब मुतलिक वन हिलाल साहब गोड तुद सठा सठा शुक्रिया तो मैं ये चीज़ कि यह किताब कित आव तुह ख्याल कि यथ कर इंग्लिशस में ट्रांसलेशन अरबी पे औज़ुबिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अल्हम्दुलिल्लाहि रब्बिल आलमीन वस्सलातु वस्सलाम अला रसूलिल्लाहि व अला आलिहि व अस्हाबिहि अजमईन। एजाज साहब तुहद वारिया शुक्रिया वारिया शुक्रगुजार तुह आयु योतन एनकरेजमेंट खतर यस औरादुल फ़तिह गोडनेथ दिम बह अमुक ब्रीफ ऑफ इंट्रोडक्शन अल्लाह ताला सुन सठा शुक्र मतलब all praise and perfection belongs to Almighty Allah who conceived this idea of translating Awrad al-Fatiha into English. तो अल्लाह ताला ने त्रो मेरे जहनस मज बह कर अमे शाहकार किताब हुंद ट्रांसलेशन चूँकि यस किताब अगर अमुक ब्रीफ इंट्रोडक्शन दिमो हज़रत अमीर कबीर अलैहि रहमा यम 14वीं सदी मज यथ कश्मीरस मज आमित और इस्लाम के नूर सर मुनवर यह कश्मीर वादी यह जन अनगटिस मज तमिज गाशत योर इस्लामुक गाशत और तौहीदुक अलम हेत और यह कोरुक ये वारिया किताब लिश यमो ज़खीरतुल मुलूक एंड अदर्स वारिया किताब मगर यमो किताबों मज मास्टर पीस किताब यथ जन नाव औरादुल फ़तिह अगर अमुक थोड़ा बहुत इंट्रोडक्शन दिमो अमि किताब हुंद यह 3 सेक्शन पे डिवाइड गसित और अगर वो गोडनुक सेक्शन तथ मज अल्लाह ताला सिंद तारीफ और तिम बुलंद बाला तारीफ आमित करने युस जन दोयम सेक्शन अत मज सल्यूटेशंस ब्लेसिंग्स ऑन प्रॉफिट मोहम्मद सल्लल्लाहु अलैहि वसल्लम तो युस जन 3 सेक्शन अमुक तथ दुआए रिकाब वनान तथ मज सप्लिकेशंस अल्लाह ताला सिंदिस हकस मज दुआ यानी आज़ादी अज नार जहन्नम सह दुआहन पे मुश्तमिल सो सेक्शन तो मे नाचीजन कर लकट कोशिश बह कर अमुक इंग्लिश ट्रांसलेशन चूँकि इस वनकन मतलब यस यंग जनरेशन मतलब दे आर डेवलपिंग इंटरेस्ट इन इंग्लिश डे बाय डे तो तिम ज्यादा पहन इंग्लिश वनकस पढ़ान चूँकि मे कर कोशिश अमे शाहकार किताब मास्टर पीस किताब हुंद कर बह इंग्लिश ट्रांसलेशन और मे कर लकट मकट कोशिश तो ब्रोट कन सह किताब यह गई पब्लिश अल्हम्दुलिल्लाह इट गॉट पब्लिश्ड बाय J&K पब्लिकेशंस यह मेन कोशिश ताकि मतलब इस तौहीदुक यह पैगाम हज़रत अमीर कबीरो दितमुत और बेयम बाकी चीज़ अत किताब मन शामिल तिम समझन इन ए लूसिड एंड अंडरस्टैंडेबल
language. اچھا تُہۍ ؤنۍتو مےٚ ہلال صٲب یُس یہِ کِتاب چھِ اوور آل مطلب کوتاہ ٹایم لوٚگ تۄہہِ اَتھ پٮ۪ٹھ یہِ ٹرٛانسلیشن کَرنَس؟ یہ کوٚر مےٚ سٹاٹ حظ مےٚ باسان یہِ کوٚر مےٚ سپٹمبرس منٛز سٹاٹ سپٹمبر 2025 منٛز اینڈ الحمدُاللہ اتھ لٔگۍ مےٚ آلموسٹ 3 months 3 رٮ۪تن منٛز چھِ یہِ مےٚ کمپلیٖٹ کٔرمٕژ. وَننہٕ چھُ یِوان کہِ اَمہِ برونٛٹھ چھِ اکھ ٹرٛانسلیشن گٔمٕژ اَمِچ تہٕ تۄہہِ کیٛاہ باسیٚو ضروٗرت کہِ بیٚیہِ اَکہِ لٹہِ اَمِچ یہِ ٹرٛانسلیشن کَرٕنۍ؟ چوٗنٛکہِ یُس اَمہِ برونٛٹھ اَتھ ٹرٛانسلیشن گوٚمُت چھُ حظ مےٚ دِژ تَتھ پٮ۪ٹھ تہِ نظر تھوڑا بہت اَتھ چھِ اَمہِ برونٛٹھ ڈپٹی کمشنر چھِ ٲسمٕتۍ محترم پرویز دیوان صٲب تِمو تہِ چھُ اَتھ اَمہِ برونٛٹھ حظ ٹرٛانسلیشن کوٚرمُت مگر چوٗنٛکہِ مےٚ باسیٚو مطلب سُہ تھوڑا بہت کمپلیکس انگلش تاکہِ مےٚ باسیٚو تِم مطلب لۄکٕٹۍ لۄکٕٹۍ سٹوٗڈنٹ یُس چھِ یُس پنُن اکھ ٹرٛانسلیشن یُس مےٚ اکھ لیوٚکھ ٹرٛانسلیشن حظ یہِ چھُ ایسپیشلی لیوٚکھمُت مےٚ فار سٹوٗڈنٹ فرٹرنٹی سٹوٗڈنٹ کومنٹی مےٚ باسیٚو پرویز دیوان صٲبُن یُس زن چھُ ٹرٛانسلیشن سُہ ہیٚکن نہٕ لۄکٕٹۍ لۄکٕٹۍ جوان سمجھِتھ کینٛہہ یہِ چھُ مےٚ لیوٚکھمُت تاکہِ یِم زن سٹوٗڈنٹ چھِ فرام 5th up to 10th سٹنڈاڈ یا 11th 12th سٹنڈاڈ یا باقٕے تہِ مطلب گریجویٹ یا پوسٹ گریجویٹ یا رِسٔرٕچ سکالر چھِ ایٖزی لنگویج منٛز ہیٚکن تِم یہِ ٹرٛانسلیشن سمجھِتھ. تہٕ یَتھ کِتاب وۄنۍ چھُ ضروٗری کیازِ کِتاب آیہِ منظر عامس پٮ۪ٹھ أسۍ چھِ تۄہہِ مُبارک تہِ کران کیازِ وٕنکیٚن چھِ یِتھٮ۪ن چیٖزن کُن واریاہن لُکن کم یہِ انٹرسٹ تہٕ اوور آل أسۍ کرو بیٚیہِ تہِ کتھ تُہۍ ؤنۍتو تُہنٛز کیاہ روزِ أپیٖل اوور آل تُہۍ چھِو پرناوان تہِ تُہۍ چھِو انگلشس منٛز واریاہ مہارت تہِ تُہۍ چھِو انگلش کہِ سٹوٗڈنٹ تہِ تہٕ سٲنۍ نٔو جنریشن چھِ کِتابو نِش دوٗر گژھان تۄہہِ کیاہ چھُ باسان کہِ یُس یہِ کِتابو نِش دوٗر گژھُن کوتاہ چھُ سانہِ یتھ نَیہِ جنریشن نۄقصان؟ کِتابن نِش دوٗر گژھُن چھُ واریاہ بوٚڑ نۄقصان حظ چوٗنٛکہِ أسۍ ییٚلہِ وٕچھان چھِ أسۍ چھِ زیادٕ وٕنکیٚنس مطلب انفارمیشن کران گین فرام انٹرنیٹ اینڈ باقٕے ادر سورسو پٮ۪ٹھ چوٗنٛکہِ یِم زن باقٕے سورسز چھِ أسۍ وٕچھان مطلب انٹرنیٹ یا اے آی یُک زمانہٕ چھُ وٕنکیٚنس أسۍ چھِ اے آی پٮ۪ٹھ انان انفارمیشن کٔڑِتھ پتہٕ چھِ أسۍ تتھ انفارمیشن پٮ۪ٹھ ٹرسٹ کران فُلی ٹرسٹ بلکہِ زن چوٗنٛکہِ اسہِ پزِ یہِ چیٖز سونٛچُن زِ اے آی پٮ۪ٹھ یۄس زن اسہِ انفارمیشن ایویلیبل چھِ یہِ ہیٚکہِ نہٕ ٹرسٹ ؤردی ٲسِتھ کینٛہہ چوٗنٛکہِ فار ایگزامپل أسۍ چھِ اسلامِک انفارمیشن انان کٔڑِتھ مطلب اے آی پٮ۪ٹھ چیٹ جی پی ٹی پٮ۪ٹھ یا بدل کُنہِ پٮ۪ٹھ گوٗگل پٮ۪ٹھ چھِ أسۍ انان کٔڑِتھ چوٗنٛکہِ تِم چیٖز ہیٚکن نہٕ ٹرسٹ ؤردی تیٖتیاہ ٲسِتھ کینٛہہ کیازِ تِم چھِ انان انفارمیشن أکِس جایہِ پتہٕ چھِ بیٚیہِ جایہِ تراوان چھا سمجھ یِوان مگر مسلہٕ چھُ اکھ چیٖز یۄس بُک چھِ آسان یُس بُک چھُ لیکھن وول آسان ییٚلہِ کِتاب چھِ أسۍ لیکھان یہِ چھُ انان ٹرسٹ ؤردی سورسو پٮ۪ٹھ ایتھینٹِک سورسو پٮ۪ٹھ انفارمیشن کٔڑِتھ پتہٕ چھُ یہِ بُکن منٛز تراوان اسلیے بُک پرٕنۍ چھِ فار مور بیٹر دین گیدرِنگ انفارمیشن اور گیٹنگ انفارمیشن فرام انٹرنیٹ اور آرٹِفِشل انٹیلجنس. صحیح کتھ چھِ تہٕ اگر أسۍ کتھ کرو یُس زن وٕنکیٚن أسۍ وٕچھان چھِ کہِ کِتاب لیکھٕنۍ یِتھ کٔنۍ تۄہہِ ووٚنوُ 3 رٮ۪تن قریٖبن کٔرٕو تۄہہِ کمپلیٖٹ یہِ کٔروٕ تۄہہِ کُنی زٔنۍ کٲنٛسہِ ما کوٚر کُنہِ رنٛگہِ مدد تتھ منٛز تۄہہِ پبلش کرنس منٛز ٹرٛانسلیشنس منٛز کُنہِ نتہٕ کُنہِ رنٛگہِ کانٛہہ روٗدا تیُتھ کِنہٕ کُنی زٔنۍ کٔروٕ؟ اَسہِ لیٚچھ یہِ پانے حظ مطلب کمپلیٖٹ کٔر یہِ پانے پتہٕ سوٗز اَسہِ یہِ محترم مہراج صٲب یِم چھِ یِم پانہٕ تہِ آتھر چھِ مہراج زرگر صٲب یِم ترالہِ پایِن چھِ روزان اَسہِ سوٗز یہِ تِمن نِش تِمو دِژ اتھ نظر تِمو کٔرۍ اتھ یِم زن ماینر ٹیکنِکل یِم اسپیکٹس یِم چھِ تِم کٔرۍ تِمو اتھ رِفاین اور تاکہِ مطلب امِچ کلیرٹی آف میٖنِنٛگ گژھِ پرٛٮ۪تھ کٲنٛسہِ نِش اصٕل پٲٹھۍ سمجھن تِم تہٕ بہٕ چھُس مہراج صٲبُن واریاہ زیادٕ شُکر گُزار یِمو اتھ منٛز تِم چیٖز تِم وٲڈٕس کینٛہہ رِپلیس کٔرۍ پتہٕ ترٲیہس نٔے وٲڈٕس البتہ ٹرٛانسلیشن از ماے اون تہٕ مہراج صٲبُن چھُ واریاہ زیادٕ اتھ منٛز رول زِ کیازِ تِمو کٔرۍ تِم وٲڈٕس اتھ منٛز ایڈ ییٚمہِ سۭتۍ زن کلیرٹی آف میٖنِنٛگ گٔے ییٚمہِ سۭتۍ میٖنِنٛگ آیہِ کلیر ییٚمہِ سۭتۍ میٖنِنٛگ کلیر گٔے تہٕ بہٕ چھُس تِہُنٛد واریاہ زیادٕ شُکر گُزار امہِ خٲطرٕ. تہٕ انشاء اللہ کِتاب آیہِ منظر عامس پٮ۪ٹھ تہٕ تُہۍ ؤنۍتو مےٚ اکھ چیٖز یہِ کِتاب ایویلیبل کتہِ آسہِ قۭمتھ کیاہ چھُ تہِ تہِ ؤنۍتو تاکہِ لُکھ کرن زیادٕ کھۄتہٕ زیادٕ یتھ ہٮ۪نہٕ کوٗشش. اتھ چھُ پبلشنگ ہاوُس حظ تھوٚمُت قۭمتھ 200 رۄپیہِ مگر سانہِ طرفہٕ چھِ اَسہِ أسۍ دِمو اتھ پننہِ طرفہٕ 50 رُپیٖز بیٚیہِ ڈسکاونٹ یہِ روزِ ایویلیبل اتھ چھِ پیپر کالٹی تہِ واریاہ زیادٕ اصٕل تُہۍ ہیٚکِو یہِ بُک وٕچھِتھ تہِ اتھ روزِ ایویلیبل قۭمتھ 150 رُپیٖز یہِ چھِ ایویلیبل جان محمد بُک سیلر یُس زن فیمس بُک سیلر کالیج بُک شاپ یِم چھِ ہمدانیا بازرس منٛز یہِ چھِ ایویلیبل تِہنٛدِس دُکانس پٮ۪ٹھ تُہۍ ہیٚکِو تِہنٛدِس دُکانس پٮ۪ٹھ یہِ بُک رٔٹِتھ فار اونلی 150 رُپیٖز. سٮ۪ٹھاہ شُکریہ ناظریٖن محترم یِم ٲسۍ ہلال صٲب تہٕ تۄہہِ ووٚنوُ یِمو کہِ اَسہِ کوٚر یَتھ کِتابہِ کوٚر یِمو عربی ٹُو انگلش ٹرانسلیشن تہٕ یہِ واتہِ سٲنِس یوٗتھس نِش ہماری گزارش بھی یوٗتھ سے رہے گی ہمارے بچوں سے نوجوانوں سے رہے گی گزارش کہ آپ ضرور اس کتاب کا مطالعہ کیجیے. یہ حظ چھُ واریاہ اصل ہلال صٲبن چھُ واریاہ کٲم کٔرمٕژ یُس زن انگلشس منٛز بنوو أمۍ اوراج فتح یہِ چھُ واریاہ یِم چھِ واریاہو کٔر یہِ لایک دوٚپُکھ یہِ ہسا چھِ واریاہ اصل أمۍ بنٲومٕژ یہِ کِتاب کیر آف کالیج بُک شاپ ترال ہمدانیا بازار ایویلیبل آسہِ یہِ ہمیشہِ کِتاب مےٚ نِش یہِ چھِ واریاہ کانٹی منٛز موٗجوٗد اَسہِ نِش.
इंशाल्लाह कि बहुत ज़्यादा लोग इसका खरीदेंगे। हालांकि हमारे साथ कुछ नन्हे मुन्ने बच्चे यहाँ हमारे साथ आए हैं और उम्मीद करेंगे कि ये भी इस किताब को खरीदेंगे। जितने भी घरों में है साने वालदेन ते पज़ पन्नन बच्चन एज गिफ्ट ये किताब करें। मे उम्मीद कि ये स्कूलन में फंक्शन कर कॉलेजन में कर ये किताब हेको असल पे एज गिफ्ट दित तत बड़न फंक्शन मज ताकि पड़न सन बच्चे सन नौ जनरेशन ये किताब दोम साइड गन अमुक इलम रोज अमिच नॉलेज रोज क्या यम कि वजह से आज मुसलमान तमोई लेचम यम कि बुनियादस पे खुदा सबस बात तिहद मरहून मिन्नत। फिलहाल दिव ये खास शुमारस मज इजाजत। खुदाय सवाल। अस्सलाम वालेकुम।